ورحمۃ اللہ وبرکاتہ۔ آز سون موضوع یُس چھُ، یہِ چھُ سون اوٚنٛد پوٚک، یعنی اَوَر سَراوُنٛڈِنٛگٕز۔ لیسن نمبر 2، کلاس فورتھ۔ شاباش۔ گۄڈٕ چھِ لفظ معنی حالات، حالات گٔے حالات۔ شفاف گوٚو صاف چیٖز آسہِ۔ ٹراوُٹ، ٹراوُٹ چھِ اَکہِ قٕسمٕچ اَکھ گاڈ اَکھ۔ وِد چھُ اَکہِ قٕسمہٕ اَکھ کُل اَکھ، ہا۔ پَرو أسۍ برٛونٛہہ کُن۔ یِم لفظ معنی اَسہِ یِن اَسہِ سبقَس منٛز، تَتہِ تَرِ اَسہِ اَصٕل پٲٹھۍ سَمجھَس منٛز یِمَن معنی چھُ کیٛاہ۔ زِنٛدٕ روزنہٕ خٲطرٕ چھُ گرمی، آب تہٕ غذا سٮ۪ٹھاہ ضروٗری۔ یعنی تۄہہِ چھُو ساروِیَن پَتہ کہِ کینٛہہ چیٖز چھِ زِنٛدٕ روزنہٕ خٲطرٕ بیسِک نیٖڈٕس۔ مِثال کے طور پر یَتھ منٛز گرمی چھِ، آب چھُ، غذا چھُ، ضروٗری چھُ۔ أسۍ سٲری چھِ زِنٛدٕ روزنہٕ خٲطرٕ یِمَن چیٖزَن ہُنٛد استعمال کران۔ موسمی حالاتَن ہُنٛد چھُ اَسہِ پٮ۪ٹھ واریاہ اثر پٮ۪وان، یعنی موسمی حالاتَن ہُنٛد تہِ چھُ اَسہِ پٮ۪ٹھ اثر پٮ۪وان۔ یِتھ پٲٹھۍ تۄہہِ سون موسم لیسن پوٚرُو پٔتمہِ لَٹہِ، تَتہِ آسیو تۄہہِ سَمجھَس منٛز آمُت کہِ کیٛاہ اثر چھُ پٮ۪وان۔ کٔشیٖرِ منٛز چھِ واریاہ سَر۔ کٔشیٖرِ منٛز کیٛاہ چھِ؟ واریاہ سَر۔ کینٛہہ چھِ بٔڑۍ تہٕ کینٛہہ چھِ لۄکٕٹۍ۔ کینٛہہ چھِ بٔڑۍ تہٕ کینٛہہ چھِ لۄکٕٹۍ۔ یِمَن سَرَن ہُنٛد آب چھُ صاف تہٕ شِفاف۔ صاف تہِ چھُ، شِفاف یعنی پاک چھُ، صاف چھُ، کُنہِ گنٛدگی وَرٲے۔ تہٕ کینٛژَن منٛز چھِ ٹرٛاوُٹ گاڈٕ تہِ روزان، یعنی کینٛژَن منٛز چھِ ٹرٛاوُٹ، یِم گاڈٕ چھِ، اَکھ قٕسٕم اَکھ گاڈَن ہُنٛد، تِم روزان۔ کٔشیٖرِ منٛز چھِ واریاہ وَن۔ وَن کیٛاہ گٔے؟ وَن گٔے گوٚبریو جنٛگل۔ وَن کیٛاہ گٔے؟ وَن گٔے جنٛگل۔ جنٛگل ؤنِو، وَن ؤنِو۔ وَن یِم کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی منٛز ہُرٮ۪ر کران چھِ۔ یعنی کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی منٛز کیٛاہ چھِ کران؟ ہُرٮ۪ر۔ یعنی کٔشیٖر چھِ یِمو وَنو سۭتۍ، یِمو جنٛگلو سۭتۍ، یِمو سبزارو سۭتۍ کیٛاہ باسان؟ خوٗبصوٗرت۔ یِمن جنٛگلن منٛز چھِ وِد کُلۍ، یارِ تہٕ دیودٲر۔ یعنی وِد کُلۍ چھِ، یارِ کُلۍ چھِ، دیودار کُلۍ چھِ، واریاہ، اَمہِ علاوٕ تہِ چھِ واریاہ قٕسم کُلۍ جنٛگلَس منٛز۔ ہردَس منٛز چھُ کُلٮ۪ن پَن ؤسۍ پٮ۪وان۔ کیٛاہ چھُ پٮ۪وان کُلٮ۪ن؟ پَن ؤسِتھ۔ کینٛہہ چھِ آبَس منٛز روزان تہٕ کینٛژَن ہٕنٛدۍ ؤتھٕر چھِ آبَس پٮ۪ٹھ آسان۔ کینٛہہ کُلۍ زٔمیٖنی، کینٛہہ چھِ آبَس منٛز آسان، کینٛہہ چھِ آبَس پٮ۪ٹھ آسان، کینٛہہ آبَس منٛز۔ سونٛتہٕ کالَس چھِ یِم کُلۍ کٔٹۍ نٔنۍ نیران۔ کیٛاہ چھِ نیران یِم؟ نٔنۍ نیران تہٕ پَنُن بہار ہاوان۔ مگر ہرُد یِتھ چھُ یِمَن زرد ژھٹھ پھیران تہٕ ٲخٕر چھِ ہرِتھ پٮ۪وان۔ کم چھِ پٮ۪وان ہرِتھ؟ یِم کُلٮ۪ن ہُنٛد پَن۔ موسم بدلنَس سۭتۍ سۭتۍ چھِ سارنٕے زُو زٲژَن منٛز تبدیٖلی یِوان۔ سارنٕے زُو زٲژَن منٛز کیٛاہ چھِ یِوان؟ تبدیٖلی، چینج اَکھ یِوان۔ کٔشیٖرِ ہٕنٛدٮ۪ن جنٛگلَن منٛز چھِ کینٛہہ نایاب وحشی جانور تہِ روزان، یِمَن منٛز نایاب، انمول، یِمَن منٛز ہانٛگُل، روٗس کَچھ، کھَر، سٕہہ تہٕ ہاپُت بہتر شٲمِل چھِ، بہتر گوٚو وغیرہ۔ ہاں، تۄہہِ آو گوٚبرو سَمجھَس منٛز؟ تہٕ آز گوٚو اَسہِ یُتُے، تہٕ اَمہِ برٛونٛہہ کُن پَرو أسۍ اِنشاء اللہ صُبحَس۔